اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وقال الله سبحانه وتعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال النبي عليه الصلاة والسلام كل أمتي يدخلون الجنة إلا من أبى. قالوا فمن أبى يا رسول الله؟ قال من آتاني دخل الجنة ومن نساني فقد أبى. أو كما قال رسول الله صلى الله تعالى عليه وسلم. میرے محترم بزرگوں دوستو عزیزو، اگر تھوڑا تو نزدیک نزدیک پائیو بے مس تکلیف سے سجیو ڈوک مس تکلیف سے سترائیو ڈوک با ادب با نصیب بے ادب بے نصیب با ادب بے ادب سوجو گڑ مجلس تے کہہ سکوت آمد چھو اللہ تعالیٰ سن شاہی پیلس مس تکلیف چھو اللہ تعالیٰ بخشن تے میں شفا چھ ملان طلبہ والن کون ملان اور طلب ہیکن انسان زیفی اظہار کر طلب طلب نے تعلق تمام دلس سے تو فرمو سین پیرن سچن وچھان کیلس تے کالس سچو وچھان نہ سچو وچھان مینس تقریس نہ سچو وچھان تہنس بوزنس میں پر چس نظر کی می غرض آوے تو بیان کرنی تہ پہ چس نظر تو کی می ہت رہو لہذا دونوں کرو نیت انشاء اللہ یہ کینسا حق بوزو حق ونو تات پر کہ ون وول تو محتا نئی عمل بوزن وول تی کرنا کریو سیری نیت عمل کرو انشاء اللہ نت بوز آستا واریا مگر عمل ہی کرنا حسر کیا تھا پرنس تل چھو ولٹ گونے ہوئی آسان کیا جو پوجت نا پتا عمل کرو بزرگو دوستو یت ممبرس پہ چھ مین حیثیت کی بہ کر عزت کات یہ علماء جائے کمن جائے اور علماء نائب رسول آسان بچس نہ تہندی بوٹچ غرض تہ علماء شان کت لہذا غلطی گھنی می نش تیز درگزر اللہ تعالیٰ تر درگزر ٹھیک چھا سیری کرو عمل کرو انشاء اللہ بزرگو دوستو اللہ تعالیٰ سن چاہے بڑ بار احسانات تیس مہربانی تیس نعمت تیت احسانات یت نکان شمار بے شمار نعمت تیس نعمت سے اللہ تعالیٰ چھ فرما و ان تو ادو نعمت اللہ لا تحصوها اے دنیا کے انسانوں اگر تھی میانی نعمت گرند کرو گرندا وندا یہ نہ تسکی لا محدو آسمان کن ستارن ما گچ کن دو گرند چھ ممکن ایون زمین کن سکی دانن تہ ما گچ کن دو دنیا کن تت تہ ما یہ گرند دنیا کن تمام کلے ہندن پن برگن ما یہ گرند نام گن کو تھا مگر یہ اسما کوئی اور دریا تو سمندر کن آب قطرن مائی کن دو گرند قطرن مگر میان نعمتن ہیکیو نو تی گرند کریت نیم ہیکیو کن تی جمع کریت و ان تو ادو نعمت اللہ لا تو سوہا یعنی او بندو تیت شو میان نعمت تیت چو میان یسانا تو ہیکیو نو شماری تت کریت تو بزرگو دوستو یمن بزرگن یہ کتھا ہی سمجھ تمو دو سبحانک ما عبدنا کا حق ای بات سبحانک ما شکرنا کا یا اللہ نعمت جی بے شمار شکر کیا کرو چادہ
Kaça niyamet. Doktora ad geçtirdik hatta. Toçin cimanin cimnayin vanne de nayin boz. Asmanish niyamet, zeminish niyamet, baharın his niyamet, deryavish niyamet, şiin troğun, emish niyamet, ruh troğun, temish niyamet. Zeminimiz kıç fasıl, fal. Niyamet işe gini ki. Mümkün esai rahat işe ne niyamet. Agar ne rahat aniye Allah ta'ala. Diyavane gasak, işe ne gasne potişi. Pagal gasak, akıyı satan kalkar gardın. Nindirimuk. Dohini niyamet. Canavar banayi niyamet. Tir banayi niyamet. Kaça niyamet banayi, kaça niyamet. Beşumar. Timan kaç zi panisi, panas zi nazar. Açın niz gayi ak niyamet. Kanan niz gayi bi ak niyamet. Dandan niz gayi. Nesli niz gayi. Var kunzat ah gazan çok kunzat top lagan bir aksi çalar. Kanın hiç ne niyamet, dilin hiç ne niyamet, yamağı hiç ne niyamet, nerin hiç ne niyamet, zangan hiç ne niyamet, vutan hiç ne niyamet. İli mağçuk yuva temsat, cimay vurst zamanı yasay temsat kovam karan, beşini kohin tan kovam. Sıkıca niyamet. Allah Teala sud Adem Aleyhissalatu Vesselam sin pete prat insanas me wonna bushna walim poli laza kat samiji bu kashus kona meherbani ke Allah Teala sud Adem sin pete prat kis insanas ist majzao so ladki za ya ladka za prat kis insanas jin Allah Teala zuz ach jisnas ha Adem sin pete kay jay kaya mundastan kay jay یم کوتا اوش چھ خزان نیمس جانورن الگ اوش تیمون سائز دی الگ سبحان تیری قدرت کٹس پالک پانی نیوش کاوس پانی نیوش اونٹس پانی نیوش داندس پانی نیوش گگرس ری سبحان تیری قدرت سو اوش کیا ہے سری تمیز نظر مایکروسکوپ تن دی نا اچھا اوش کیشتن سو کپڑ چھ پکا سو وار وی زم سا سو ریچ پکا ناسن پتل دین سو واپس سن سچتا جی پیٹھا سو چھن روٹ ڈالا سو کا ایکسیڈنٹ نہ کر کے بیچ کو جانا یہ دہر حضرت انسان تمیشن گس ری ری تمیز تم کم زنگ وونٹس کم زنگ سہس کم زنگ گگرس گگرس کم زنگ ویرس کم زنگ چھ کم زنگ سری خزانہ بیت اللہ تعالیٰ اس گونا کان خزان کی یہ کورن نازدان یالان لوکو میں ہوت آدم سے پیٹھا زرز اش پیٹھے کس لاغا سوی مثال بنا آختان ونوی لہذا ونیا چلا تک گم سٹاک نا اچھن ہون کم پاہم لگا وی با آخی چیچت سو چیو بچنی یہ تی بڑا اچھا کونکی اچھ زرک ایک اشتی تینیوی یہ گوہ یالان وہ ساک جو میکزین آکھ پران تنگے واریا وی انگلینڈس منز اک لڑکی نہ میم سوس گڑ چلاوا تمسا اللہ تعالی نے تجھ بیا کو چھ دد سو سکایت سرو کھڑستا کیا سنس مس او سوس تا تو سین فوٹو سو ڈرائیونگ کرا تمسا سی فوٹو سن جتن پتہ تل گن سی لکھا مضمون نگار کمیشن پہ سائیڈ شیشو وچھن کیا ہے أمس تیز بیاکھ چھ چھپ پچ کن ٹریفک اچ أمس چھ شیش پہ ضرورت وچھن و اللہ تعالی چھ ونا مے ہج بہ ہک تری جی جت مو گس کن یہ آڑ گسی نہ گسی نتن چھ مے خزانہ موکل مین خزانہ موکلن نش چھ مین خز میا نعمت موکلن نش چھ مین خزانہ منزہ تہ باچس لا محدود رو مین خزانہ دس لا محدود میانی نعمت چھ تلت زوشت پانیسی پانیس اپنے من میں ڈوب جا پا کر سراغ زندگی تو اگر میرا نہیں بنتا نہ بن اپنا تو بننا تو بس تو صحیح نہ پرزنا لال کمی دیتنے دو شکا سان نہ سان تھی پھیرا اگر نہ بھئی ہم تھوئی ہم بمبی جاتی ہم لائمن اچھن تل تھوئی وال
مش آسان واو کران وائبریشن کران ات گردی پتہ ہے پتہ شام شام یوان شانگنی دو شام بغاوت کران دو شام نافرمانی کران شام سمسات چند کسان بستر اس پر شانگنی مشونا ملک رٹون دوس کرنے بغاوت دوس کرنے نافرمانی بسک نہ دپان نہ اشو بند میون تحیات بزان تو کارزان میانو بندو امس کرو دوان دوان امس پویو نیند امس پویو بیم اچن من سس نہ گمس یہ گرد ورد یہ کھولوس یہ کھولوس صاف یہ کھولوس اندس پٹ یت صبح سے ونان چھ لیگ تیت پٹ چھ اش صاف کر ہاں ہاں تیرا چوشتی میں کچھ نیام سمجھ تو جوانی جسمائی نا اسے نہیں نیام صحت دتمائی اسے نہیں نیام آنچور دتمائی اسے نہیں نیام زبان ہنس گویی جسمائی اسے نہیں نیام پیشاب کرنے چھو کاتا اگر ہے پیشاب بدل بگر کے نیری پتہمی ساتھوی ڈاکٹر اس گسم ٹیسٹ کر ڈاکٹر صاحب کیا دراس میں کیا پیش پیشاب کو لوکس پیشاب اسے کیا دراس اسے نہیں نیام اولاد دتمائی اسے نہیں نیام تلک تمن پر سمن نہ اولاد اتا مول مو جسمائی اسے نہیں نیام اتا بینی بہ دتمائی اسے نہیں نیام اتا ہمسائے دتمائی روت اسے نہیں نیام سوچ مے کژ نیام مگر مے اس گارس وس بارس ونا تیس نیام تی من چھن کا و ان تو ادو نعمت اللہ لا تو سو ہتو گنزر یو میانی نعمت مگر گنا دانا بھائی اب تو تجھے میں کتھی ماں سمجھ پچھا اللہ تعالیٰ فرمان میں نہ ہو اسنی ہون میں کیا بوسی کچھ سمجھاوان کہ اللہ تعالیٰ انہوں نے کنی جائی قرآن پاک اسمس ترہن سپارن مس میری اس میں اچن ہند گاش میں تھو میں نیامت یون میری تمہیں جل میں تھو میں نیامت میری تمہیں زنگ میں تھو میں نیامت میری تمہیں جوانی میں تھو میں نیامت میری تمہیں صحت میں تھو میں نیامت میری تمہیں اولاد میں تھو میں نیامت میری تمہیں مول موج میں تھو میں نیامت میری تمہیں زمین اس غلط میں تھو کوئی جائے چھنو نا کیا ہے تمہیں چھ خزان تمہیں چھ خزان لہذا چھن البتہ مسات پورا قران چھنہ پھر اندش بسم اللہ پر ون ناس استان تو دون نیام دون چھ اللہ تعالی چھ کہ رنا بھائی مانو مت ہے مومن یہ چھو کس نیام کس اللہ تعالی چھ چھ کہ رنا منت تھا اک نعمت گئی نعمت کی ایمان اک نعمت کیا گئی مول سے تو یہ تو تو کر گئے چھو تو من جائے چھ نہیں جائے اک نعمت کیا گئی کپور چھ میں تریش چھ تمی کیش کر نعمت کی اتھ تھور منت یمنون علیک اسلم کلا تمن علی اسلامکم وللہ یمن علیکم ان ہداکم للایمان یا رسول اللہ ایم جی تھوان منت دپان چھ اشن ویند سن چھو پیر در پیر منت مے دزم تو ایمان پونس کے منت جو آشا اسلام اس من سن چھو منت مے دزم تو ایمان وللہ یمن مین چھو منت ان ہداکم للایمان مے دزم تو ایمان اس دو اور ہدایت چھ دردش چھ حضرت کی چھن کنس اگر آشا تل جہن سید حضرت رسول اکرم کہ منو شچ باپ بڑ باپ تہ گو انتقا باپ سو وشکوی پتن بڑ باپن کے شونا ابو طالب زن سوس حضور علیہ الصلوۃ والسلام نو سو اکی ماجی پتر مالی تہ اکو ماجی تہ ان نا حضرت علی سن باپ سن رضی اللہ تعالی تن سو ابو طالب مش منیر اس صاحب ذات شی حوال پتو سو آئے انتگرائن وچھن مشن ممکن سو ان کوزا کرن پانی نیچی اس تم کرن یگن اور مگر حضور علیہ الصلوۃ والسلام ان اس پان اس سیتن سین سین تے سپر دس سو ری کرن داوس پٹ نبی پاک حضور نے اس گھرن ہنس فکر
Yemi ummatuk Abu Jahl, yemi ummatuk Firavun go Abu Jahl kus. Ali Abu Jahl os manz dufar az tap kray manz gasan satat sheet os san temperature plus. Am patan os tat kray tap kray manz gasan janab Rasulullah. Go Abu Jahl sun khat. Abu Jahl os zaman khabar ke mi shubain tha. Ya tap kray manz shudram. Khabar kya hajat aise. Yemi mangi didimas. Yemi mangi. Emi shubain tha. پتیل درواز اس مسرام اتے اس حسن حضرت رسول اللہ کتاس پڑھا ابو جہل برکنا یہ کلم لا الہ سنا دیکھنے کے با اسی دینی سے تیرات تو اس مس بیہو کران سمس بیہو کران سزاتی کران سفوزیت کران دپانو سوین یور پگا اس بے ایمان جنا یوس بگو اس بے دک جو پت حضور فرمایا ابو جہل آج دت کتا دک دک سم بکر برداشت مگر ام ساتن پگا چ اس نے مدان معاشرس مزن عذاب ایک ملک دک جوان اور اس نے جہنم اس وات نا سو گس نے برداشت یلی ام سچ گو یہ حال ونیا چھ پانن پیتر یم روچ اتی گو بیمار اخری وقت وو اتے سیدی چودی اتو شیب ولی داخلس ابن شرا ابو لہ ابو تا تما ابو جا سیدی بڑ بڑ چودی جو سردار یو اتی گے حضور سے سمجھائی گئی یل شان دس پرون چچ بابا حضورن توڑ پیے مشو گس پرون چچ بابا مہمان تم گوش بار کستل ونت مکنس کلیما بروز گوا پکڑے پگا مجان معاشرس مر شفاعت کچھ فرماؤں کمی نئی دہی نئی در دل سنا چھس ونا ہائے ہائے دگ حضرت رسول اکرم نی ائی نامی چچ باب یہ کو جہنم کے حال شذوان گوشوار گستل ونتم بروز گوا بچو فرماونی تے جبریل ا انک لا تهدی من احببت ولکن اللہ یهدی من یشا میانی حبیب سوری گو پوس بگر چانی حضر سر سی فان چمنا کش مزاد آسان چھ کوئی خان مول کیا سونا نند بار کر خبر کیا چانی حضر مگر ہدایت ہدایت چھ رٹ مت پنس امس میلی نہیں ہدایت امس خانے کعبک متوجوس وہ سرز کرا اللہ تعالی نے بے شمار نعمت تیبل ون کن جائے می تھکت می کیا جسم یم نام سے البت ون کت دون نام یاد چھ تھوان نعمت ایمان کن رٹت کڑن ہر مکوس متوجی خانے کعبک اس متوجی سرداروس بن ہاشم بنو ہاشم خاندان مز قریش خاندان مز حضور پتر کلی بردار اس خانے کعبہ ہر میں پاک مز کڑن کن رٹ ثن نبر خبش پہ اون بلال خبش پہ اون شکل تن کہین زبان تن کہین مکان تن کہین نہ در تو نہ گھر نہ زبان تو نہ شکل نہ صورت حبش پہ اون سہ بنون حضرت رسول اکرم ہند مسجد ہند بن اور نبی سن پتر کڑن حرم مز کن رٹت نبر از حبش آمد غلام اسود از حبش آمد غلام بادشاہ سمد بینی از خدا حبش پہ اون سہ بنون بن سن حبش مز سن حرم مز کگت پتل موت وار بوز بیا پتل موت ابو جا نہیں ابو طالب حضور درائی ام سات لا یگو نچ تم درائی جم جو مگے شریف بس مس خانے کا بس ابو طالب ان کو انتقال حضرت الیس کیا وائی حضرت الیس کیا وائی بڑی پاون اس وار متگین ون نش اتی آئی حضرت علی رسی انتقال کرن سوستے چی نیچو وکھر نیچو مگر سن جہا خاصا ام بدل سی انتقال کر تو در آئی تیم نوک تشریف حضرت رسول اکرم انی صلی اللہ علیہ وسلم تیم ایس حرم پاک اسمس
حضرت علی لوگ حضورن وننے صلی اللہ علیہ وسلم اے یا رسول اللہ چون گمراہ پتر مود چون چون مود کس یہ کیا کس ون یہ کیا کس ون میون باب روم یا رسول محروم گو یتیم ات کیا ون پانس جسنس نسبت ادے حضورن سے جسنس نسبت کت سمجھ بہ کیا ون ون گوس میون باب گزرو دپن نا تہند پتر سہ گمراہ حضرت نو قرآن زانا حضرت علی فرموک انا مدینۃ العلم و علی بابا بس علم شہر حضرت علی شام لہذا اس قرآن زانا تمہیں اس قرآن مز پورمت یہ طوفان نو آو پہ تمہ سات طوفان گو شروع امس دپو نچوس بترا ولو وس یت نا ہتا بچکھا دس ہاں نیر حس پانس باب سوا کوتا یہ سہلاب دہ فٹ وہ فٹ ترہ فٹ ژتجی فٹ بس کس ہور کلین بکاس پہاڑ ازنس آز نا بچائے کھان پوترا بس نبوت چہ زبان ست ونکس مولا مچ نبوت اچھ ونکس وچان ولا واپس مونس پہ یل پھٹ اخر دن نچو ات کر پوتر دگ آسانی نچ تو تمس باپ ثنا نا کھوچن گا تمس آسان شان سے بجے پہ ونان ہے صوبا ہے مے لوگ ہوٹا لوگ مے ہے شاہد ثکو مے خلق نا تریش گلاس چونکہ آسان تازہ نکاح ام کن دپان روٹ بس دپان زنان گلان تھی یا گئی ہے کھن کھن اس لبنا ہے مے چانہ خطر ام سات تاپس آسان راتا چم ڈر کر مل چانہ خطر ہے زوئی مزور اگر حس کرور بہ تحجد تہ پڑھا کہین کھسی نا اٹھ تہ ہور ول مجھ کر رز بےوقوفا ثنا چھ پتہ یہ کس دولت چھ مول موج اچھا نعمت مز بڑ نعمت ساری زندگی ہند تمام دعا حجک دعا نماز ہند دعا عرفات دعا من دعا قرآن دعا رمضان دعا یہ ہچن ساری حضرت رسول اکرم مرن دعا زن دعا جناز دعا ساری ہچن حضور صلی اللہ مگر مالس ماج دعا ہچن اللہ تعالیٰ نے حبیب سلسم سورے گو پوز مالس ماج قدر زان بھائی ول یہ دعا ہچن بھائی یہ دعا ہچن رب رحما کما رب یعنی کون کس نے سکھایا اللہ نے اس دعا تم پتہ سات حضرت نو علیہ الصلوۃ والسلام اتھی وچن پھٹان اخر دن نچو اتھی دگ اتھی دن چھ قران چھ قران اس کم مفہوم چھ سرز کر اتھی ون یا اللہ وچن می ون نچو ایال مس وچن می ان ایال مس کوس می ون نچو یہ بچاو تن یہ کی ون یہ کی ون تو چھ کات می سمجھ یوا یا اللہ وچن می نچو می ان ایال مس یہ بچاو تور گوس واپس آلو گرنز ورن سلا نو علیہ الصلوۃ والسلام پیشن چانی آیا تم سیت کیا گو چون چھ نیچو چانی نطف سو چھ بنیو چون چھ سو یس ایمان ہو جاس اے نو پیشن چانی آیا لمز پت صلی اللہ تعالیٰ فرام وانی کیا بچے کس تیزر صلی اللہ تعالیٰ ہر سے جہیلت چھ جہالت چھ کتھ کر جی کمی شونا جہالت چکا تو یہ گرز کر اللہ تعالیٰ نے حضرت نوح سے گئی نسی اللہ افو افو بے شن پتا میں کیا اس وانو یعنی میں پتا اس دعا سن میں کری تھی اللہ بسے آتما فی مانگا کچھا سمجھے وان نس چون چھ سو یم چون یس چون دین آش یم چون کلمہ آش مونم بس حضرت علی پتا تب دن یہ مون یہ نوس نون نچو گو ہمس ست مون کاجر باپ کت گو مس ون دپ علما فرماوان تیل کیا ونس چون حس یا رسول اللہ تہد پتر گمراہ مود تمس ست کیا نسبت کیا تم وما ارسل ناکا الا رحمت عالمس مزہ سفر
ہے چھا کہ نہیں کہیں عالمس مل چھ لہذا اگر تمو کافر دمو نسبت پرواہ چھن حضور علیہ الصلوۃ والسلام سی یہ بوز تمن گو گام چشمانی بارک کو کن ووت اوش یتھی صاحب صاحب وچھ حضورن گو گام تم تہ اس یہ حبیبس انہیں یہ یارس عاشقس آسان جو عاشق چھ سوئی آسان کہ تمس محبوبس یم حالات آسان تم چھ سو تم آیت گرائی چھ ایتی رٹان تم صاحب صاحب سن سائڈ حسر آئی بارک بون تمو تہ ترو عاشق حضورن گو درد من ترفی نئی چچ باب دنیا مز نبی علیہ الصلوۃ والسلام وہ تہذیت بندس برابر گو باب دنیا مز اس موضوع تھا جی بلال بلال وتن شو وٹ پونش تلا کم تان تن زرا زن بلال نا شان حضورن تہ تہذیت وہ تن جم شو ودان سو چھ کرام مکینہ چھ خوشی کرن کیا چھ یہ وٹ وٹل خوشی مجھے پتا بہ کت پہ کران توتہ ون مناسب ونکس وقت دس نا مجھے پتہ دس بہ ون زو تمس رب العالمین حرمو مز کورن ام سن پیت بنس حبشی پہ بہ ون حضرت رسول اکرم یہ کورن حرمو مز بنس حرمس مز یہ کورن حرمو مز نہ رومک نہ قومک نہ شکل نہ زبان نہ مکان نہ کی اللہ تعالیٰ فرما یا رسول اللہ صلی اللہ علیہ وسلم بل اللہ یمن علیکم ان ہداکم للایمان مین چھو منت میں دیتمو تہ کیا شونن ایمان اللہ تعالیٰ ان سوز بے شمار نعمت تمن مز اخ نعمت عزت اللہ تعالیٰ فرمو کس آسر دانس برابر کیا ایمانش دولت ہت گس دنیا مز کیا گس کیا اسس آسر دان چھنی کی فرمو اللہ تعالیٰ دی امس یم دنیا کم دنیا ست بڑ اعظم ان دس دہ گن بوڑ چن کیا دس یوت چھ ایمانس فرمو یتس کالس ایمان وول دنیا مز یتس کالس یتس کالس اللہ اللہ کرن وول دنیا مز پتم اخ اس تیتس کالس روز زمین آسمان چاند سورج ستارے سیارے یم روزن پنہ پنہ کام کران یم ساتن سہ دنیا مز روزن دنیا مز کہن ایمان وول زلزلے کی ارد سات زمین تو سات آسمان پرز پرز کرے نئیس انصاف تو نئیس آر کل من علیہا فان فان کر یہ کائنات درت کن سہ بڑ پانس ٹھیک پن طاقت پتا چوتہ طاقت زونی ہند کھسن تو وسن آفتاب سند کھسن تو وسن زمین نچن موسمن ہند یون گھن اس دہ تو رات یون سوری چانس سی یل تو دنیا مز نک اللہ تعالیٰ دل تم سی کر تم سو گیا ونان پیرن فقیرن منگ مے تمس خوجس زامت لڑک پانچن شن ساس کنالس پہ اس باغ فیکٹری وز دور ووت کال شونگ صبح ووت صبح امس مالس کیا امس مالس کنی گاش مز گو رت کھنڈ آئی تمس منجی سنس گامس مز بچور ڈبیوم اتیا خی صبا کیا سا دلی کتس ہے سوزان ساس کنالس باغ تر لوگ نار دس سرسے لگ تین مین کی نار یار گھس بیاہ دنس فیکٹری تہ موکلے دنس گھن سا ڈاکستان گھن یم سند خطرے می یل سی رودم ہے کت سمجھ ون اللہ تعالیٰ دپا چور گو سور ایمان ول سند خطر یل نا رود سنو سا فان کت کل من علیہا فان ویبقا وجہ ربک ذو الجلال والاکرام فبأی آلاء ربکما تکذبان چھ نا پتہ چون دون طاقت کیا ملک چلاون ول بادشاہ سربراہ ملکن ہند صدر واتن پگہ یم ایمان ورائی پگہ کب یم نہ مدان معاشرس مز واتن اکی دن تمن ترو اک تن توفن کشنا سلیمی یوان دن گاڈ آف آنر اس پیش یوان کرن بتہ دہ ترہ گاڑی پتہ دہ ترہ گاڑی ہو ہو واہ واہ پکنے اس دیوان لوکن لوکن تے سڑک آس بند کران کیا یمن اس پکن پرواں تھی تم تور واتن
کت واتن اتی ون یہ قران ہے و یقول الکافر یا لیتنی کنت ترا تمی گورنری تو صدر ہتوس بہتر اسی ملسی با تاونس لگیم کوٹ ایمان بہت بڑی دولت ایمان بہت بڑا سرمایہ ایمان لا الہ شبڑ بار دولت شبڑ بار دولت ایمان تو یہ اللہ تعالی اگر جہنمس گشت کن ساتن مگر جہنمس مگر تو نیر تک پتوا جنت کیا واج من دبی نا کاو گاٹ لا یت مزہ انٹرنیٹ آپ سائنس کس حرف آن پن دل جہنمس گھ ٹھیک دج ون کیا نیری پہ اللہ تعالیٰ جنت جہنمس تھی زر کس تحصیل چانس پھوکس زر چانس پھوکس کس تحصیل اگر چائے آ گرم یہ ٹھنڈ کرنا اتھ کیا کرو بڑ پہ ویو گھنڈ وہ کانگن سن کانگن وہن آن ات کیا کرو امی پھوک سو سرد امی پھوک سی گئی پھوک کن یہ چنس پھوکس زر گئی تو جہنم کس نارس تھے نا اللہ تعالیٰ زبر سے طریقہ تب تو وی تری فرمان سن بزرگ حضرت مولانا محمد عمر صاحب پالن پوری رحمت اللہ ایمان والے کا جہنم میں جانا جیسے سونا ایمان والے کا اور کافر کا جہنم میں جانا جیسے ایندھن جیسے سن سون سے تراوا نارس مس کمی ہوتی اے سنو بیٹھو بھائی تھی گوڑ سی کچو سمجھ اگر سون تراو نارس مس کمی ہوتی سو زادگی سو گس دور گیا سو مل گوس تک یہ گوس پاس سون بن لہذا ترائے اللہ تعالیٰ جہنمس مز ایمان ولس کمہ خطر اس گنہ زادگی یہ گوس ختم گھن امس گوس ایمان نور نیر پہ تلس تو ترائس پاک جائے کی جنت چ پاک جائے مکان طیبہ یہ پاک جائے لہٰذا امہ خطر گوڑ جہنمس مزن تتہ گھن تزو تز مل یہ دز نی پہ بن یہ پاس سون پہ گئی جنت کافر سن جہنمس مز گھن تیت یہ زن ترا نارس تک کیا گھا سان تک بنا سور ہت گئی جہنمس مز بستی ایندھن اس گو جہنمس مز بست سونا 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 ات پہ پی واقع یاد اک دہ پہ اللہ تعالیٰ برکرم کن سات اتی ون اللہ تعالیٰ جبری جہنم کن دن نظر اتنا بورڈری پہ تک کیا دیوار پہ پہ ون تس کلائی کلائی ام نظرا وزرا ترا تک جہنمس مجھ نظرا کر ساری تاونس لگ موج دپ یودوئی بوزک جہنم نار کرہن تو چھت ساسس ورس دود سورخ ساسس ورس دود بی دمس ساسس تو گو سفید ترمس ترمس ترمن ساسس ورس دود تو بنو کرہن فرما سون شیخ موج دپ یودوئی بوزک جہنم نار کرہن تو چھت سوس بوزن بچار اچھی رشوتس منی کر سودس منی کر دھوک بوزی دان دکاندار دکاندار اکبر بادشاہ یپر کن یپ نو شہر کن دت کیا دلی کس تنہا خدا دوست امس ونان حاجہ حبیب اللہ نو شہری رحمت اللہ گا چشمہ آس مین شیخن ون ماجی تھزی یاد بہت کیا ون دیکھا کلندرا خدا دوست وزیر دن مان مہرن ٹھیل کر مان طرف حدی پیش کمس اے بڑ پہ ون اگر ثت مے آز وات نا کنس پیر صبس وات دہ یہ کس تحجد بس سیود گوت برکت وز کر سر مونی اتھ اے ہنسی مزاق کی باتیں نہیں بزرگو دوستو یہ رونا ہے رونا ہے ژاؤس
مخاجمون حضرت جماعت بادشاہن سوزمت نفر وزیر تن سچا ہا واسوز فلن بادشاہن سوس یا پوری اکثر کی سو تم نے خدا دوست یہ ہس کر بادشاہن یہ ہدی پی اس کی چیز نہ یہ ہس کر تم چھ تھن تھے سن سوز مہر اس تول تھو دیس گت نزیمات زوبین تول تھو تم شان سن سوز مہر نہ تو شان علم تی مصر یو گانٹ تھی وچو اتم چھا تُلس مےٚ چھُنہٕ گاڈٕ مٔژراوان مگر یِم چھے نہٕ تِم دوٚپنَس تیٚلہِ کیٛاہ حظ چھُ اَتھ منٛز تُہۍ چھُو وَنان دوٚپمَس اَتھ منٛز چھُ لُکَن ہُنٛد خوٗن اَتھ منٛز حظ چھُ رۄپیہِ اَتھ منٛز حظ چھُ سَن سٕنٛز یِم پونٛڈ وَنان کیٛاہ چھِ حضرت تُل دستہِ مارکَس منٛز دِتُکھ اَتھ چیٖر اورٕ درٛاو خوٗن کیٛاہ درٛاو یِم آسہٕ چشمہِ بصیٖرت یِم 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 آسہٕ یِم أسۍ چھِ یِم چَرٕ پھٔلۍ ٲسۍ یِم آسہٕ یَلہٕ گٔمٕژ تی فرما حضرت شیخ موج دپہٕے ہتے موجی بوسے ژٕ دۄہے وَنان ژےٚ ترٛےٚ آز بوز وٲنجی دیو کَنو بہٕ نیٚچوٗ کیٛاہ وَنے موج دپہٕے یوٚدوے بوزکھ نَتہٕ ٲس نہ سُہ بوزان آز بوز تہٕ وٲنجی دیو کَنو جہنمُک نار چھُ کرٛہُن تہٕ چھُتُے تَتہِ موج گُنسہٕ تہٕ بیٚیہِ موج دوزکھ مےٚ گر ترٛوو تہٕ زیُن کَتھ کِتھ جبریٖل اَدٕ نظرا اَتہِ آسان کرٛکہٕ ناد یُتھُے جبریٖل پَکہِ کُنہِ ساتہٕ چھِنہ گرم کرٛاے آسان پَتہٕ گژھان سۄ ٹھنٛڈی ہوا چھِنہ گژھان چھِنہ گژھان کُنہِ ساتہٕ یِہوے جبریٖل سٕنٛدِ پَکنہٕ سۭتۍ گژھِ ٹھنٛڈی تَتہِ تِم دَپان جَنمہِ ہے یہِ کیٛاہ سا دٔلیٖل پانہٕ ؤنۍ لَگان وَنہِ ہے یَپٲرۍ کیٛاہ سا چھِ پیٚٹھۍ کِنۍ پَکان اَتہِ نہ بَنڈٕ کِنۍ چھِ پَکان حضرتہِ جبریٖلہِ کینٛہہ مُسلمان تہِ آسان تَتھ جہنمَس منٛز کَمہِ خٲطرٕ زادگی دوٗر کَرنہٕ یُتھُے یِم بوزان یِم گژھن تٔمِس جبریٖلَس تِم سٲری یِن تٔتی کَرَن جبریٖلَس جبریٖل ژٕ چھُکھ سُے یُس سٲنِس نبیَس وحی اوس ژےٚ بَچے پَتہ سون نبی کَتہِ آسہِ وٕنکیٚنَس مےٚ چھِ پَتہ چھُ بٔڑِس نشیٖمَنَس تَل خۄدایَس پَتہٕ کۄس جاے چھِ تہٕ تٔتھی چھِ تِہُنٛد تشریٖف اَشرف اَکھتُے ٲسۍ تِم وٕنکیٚنَس نبیَن سۭتۍ کَران باقٕیَن نبیَن سۭتۍ اِبراہیٖم صٲب اوس موسیٰ صٲب اوس تَتٮ۪تھ تِم ٲسۍ پانہٕ ؤنۍ کَتھ کَتھ کَران جبریٖل گژھکھ نہ سٲنِس نبیَس تٔمِس دَپ تہٕ سون حال أسۍ چھِ تاونَس لٔگۍمٕتۍ اَمہِ ساتَن آسان خوشی خۄش آسہِ اَمہِ ساتہٕ حضرت رسول اکرم یِمَن نبیَن سۭتۍ آسہِ کَران سُہ گُفتگو اَمہِ ساتہٕ خدمتَس اَندَر یی تشریٖف جبریٖل پوٚرمُت جبریٖل ژٕ کِتھ پٲٹھۍ یا رسول یہِ چھُ سورُے اللہ تعالیٰ کَران بہٕ حظ گوس وٕنکیٚنَس جہنم کِنٮ۪تھ اللہ تعالیٰ دوٚپُن مات دِتَن نظرا مےٚ دِژ نظرا تَتہِ حظ تِمن گٔے کیٛاہ تھام ٹھنٛڈک ہِش نصیٖب تَتہِ درٛاے جماعت اکھ جہنم کہِ نارٕ منٛز دوٚپُم جبریٖل ژٕ چھُکھ جبریٖل سُے یُس سٲنِس نبیَس اوس سُہ وحی اَنان مےٚ بہٕ چھُس سُے تِمو دوٚپ تِم ما چھے پَتہ سون نبی کَتہِ آسہِ تٔمِس دوٚپ أسۍ چھِ تاورَس لٔگمٕتۍ اَسہِ کَر تہٕ آزاد یہِ بوٗزِ حضرت رسول اکرم یِمن چھنہٕ پَتہٕے بہٕ کیاہ اوسُس کلام کران سُہ سورُے مجلِس ترٛاوان أتی نبیَن ترٛاوان أتی کوتاہ دردمَن سون نبی صلی اللہ علیہ وسلم اَمہِ پَتہٕ نیران یِتھٕے پٲٹھۍ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز یا اللہ میٲنۍ واریاہ اُمتی تَتہِ جہنمَس منٛز چھِ دَزان حبیٖبہٕ اَوَے سوزُم جبریٖل أمیٖن سۭتۍ تہٕ نظر گژھ حظ یا رسول اللہ وٕچھ کُس کُس چھُے چون شفاعت کَرو تٔمِس قبوٗل اللہ تعالیٰ کٔرِن تِہنٛدِس شفاعتَس اَسہِ تہِ وَنہِ تو بُزرگو دوستو گۄڈنِچ نعمت کیٛاہ چھِ نعمتہِ اور دوٚیِم نعمت یۄس اللہ تعالیٰ ہن دِژ سۄ دِژ نعمتہِ حضرت رسول کیٛاہ دِژٕ تَتھ فرمووُن لقد من الله على المؤمنين اذ بعث فيهم رسولا بھایہِ مانو مےٚ تھٲومو تۄہہِ پیر در پیر پیر در پیر پیر در پیر تھٲومو مِنت مےٚ سوٗزمو تۄہہِ حضرت رسول أسۍ مہ زانو نہٕ یہِ نبی صٲبَس نبی زانہِ تِم ٲسۍ دَپان حضرت موسیٰ حضرت عیسیٰ علیہ السلام یا اللہ أسۍ چھِ صاحبِ شریعت صاحبِ کِتاب نبی یا اللہ اَسہِ بَناوکھ نہ اُمتہِ حضرت رسول اکرم أکۍ سُنٛد دُعا گژھِ قبوٗل
ژوٗرمہِ آسمان پٮ۪ٹھ وَسہِ حضرت عیٖسیٰ دمشقہٕ کہِ جامع مسجد تَتھ چھِ ناوٕے مسجد عمومی تَمہِ کِس مینارَس پٮ۪ٹھ وَسہِ حضرت جبریٖل سٕنٛدٮ۪ن دۄن پَہرَن پٮ۪ٹھ مغربٕچ نٮ۪ماز آسہِ تَیار شام نٮ۪ماز یَتھ ژٕ وَنان چھُ تَمہِ پٮ۪ٹھ وَسہِ لاگَن ہیر تہٕ ہیرِ پٮ۪ٹھ وَسہِ بٲنٛگہِ آسہِ بانٛگ دِژمٕژ صفا آسَن کھڑا وَنہِ گٔمٕتۍ اوٚتُے یعنی تشریٖف حضرت عیٖسیٰ علیہ السلام کُس ہے چُکَس کُس اَنہِ تشریٖف او ہو روح اللہ صاحبِ شریعت صاحبِ کِتاب یِہوے اَنہِ بٲنٛگیا تقبیٖر آسَن پَران اِمامَتَس ہا چھِ حضرت رسول اکرم سُنٛد اُمت أتی فرمو رسول صحاب صٲبو تَمہِ ساتہٕ کیٚہو منظر آسہِ ییٚمہِ ساتہٕ وقتُک نبی آسہِ مُقتدی میون میون اُمتی آسہِ اِمام کیٛاہ منظر آسہِ اللہ تعالیٰ فرمان لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا بھائی مانو مےٚ تھومو پیر در پیر پیر در پیر تھومو مِنت مسلم حضرت رسول مےٚ چھِ خزانہٕ بٔڑۍ بٔڑۍ مِنت کیٛاہ تھاوو بہٕ تۄہہِ أچھن ہِنٛدۍ خزانہٕ نہ کَنَن ہِنٛدۍ خزانہٕ دِلٕکۍ خزانہٕ جم خزانہٕ ؤسی ترکارٮ۪ن ہِنٛدۍ خزانہٕ ؤسی بہٕ کیٛاہ تھاوو تۄہہِ بینت ؤلِیَن ہِنٛدۍ خزانہٕ ؤسی غوث تہٕ عبدالن ہِنٛدۍ خزانہٕ ؤسی علمان تہٕ صُلحن ہِنٛدۍ خزانہٕ ؤسی تابیٖنن تہٕ تبا تابیٖن ہِنٛدۍ خزانہٕ ؤسی صحابن ہِنٛدۍ خزانہٕ تہِ ؤسی نبیَن ہِنٛدۍ خزانہٕ تہِ ؤسی 124 ساس کٔژ ییٚتی چھِ سٲری 1,00,000 نَتہٕ فرمو اللہ تعالیٰ یہِ نار سلنا رسول نا تترا مےٚ سوٗزۍ تیٖتۍ نبی یِتھ پٲٹھۍ گۄدُر باران چھُ یِتھٕے پٲٹھۍ سوٗزِم لِکُلہِ قومِن ہار پرٛٮ۪تھ کُنہِ قومَس سوٗزُم نبی بھایی مانو نبی تہِ ٲسِم واریاہ خزانَس منٛز مگر خاتمن نبی یِن اوسُم اَکوے یہِ کوٚرمَے ژےٚ حوال اَدٕ چھُم نہٕ یہِ دوٚیُم لقد من اللہ علی المؤمنین ایمان والیو مےٚ تھٲومو مِنت تۄہہِ پیر در پیر مےٚ سوٗزمو تۄہہِ حضرت رسول اکرم صلی اللہ تعالیٰ تَوَے کِنۍ چھُ یِہُنٛد اکھ لقب حضرت نعمت اللہ حضرت صلی اللہ تعالیٰ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛز نعمت اَسہِ چھا کیٛاہ تعریٖف ہیٚکہِ مےٚ کیٛاہ تَگہِ بوزُن یُتھُے معراجَس منٛز بوز سُنو معراجَس منٛز گٔے مسجِ حرام پٮ۪ٹھ مسجِ اقصٰی تانۍ گٔے نا گٔیا کِنہٕ گٔے یہِ اوس نہٕ جِسمٲنی سفر یہِ اوس جِسمٲنی تہِ تہٕ روحٲنی تہِ نہ اوس یہِ روحٲنی الگ نہ اوس جِسمٲنی الگ نہ اوس یہِ خاب بٔلکہِ یہِ اوس بروٗحو بَڑِ پَوان بروٗحو بجسد درٛاے کوٚت وٲتۍ بیتُل گۄڈٕ چھُو سۭتۍ ییٚتھۍ بیتُل مقدس قبلہِ اول اَتہِ کَم چھِ اَتہِ کَم اِمبیا کَم چھِ اَتہِ کَم چھِ اِمبیا کَمَن وَنان پیغمبر کَمَن وَنان پیغمبر چھِ وَنان یِم چھِ پنٛنہِ پنٛنہِ وقتٕکۍ اِمام ییٚلہِ نبی موٗجوٗد آسہِ برونٛٹھ ما کھسہِ کٕہٕنۍ اِمامَتھ کُس کَرِ کَرِ نہ یِم چھِ پنٛنہِ پنٛنہِ وقتٕکۍ یِمو چھِ پنٛنٮ۪ن پنٛنٮ۪ن وقتٕکٮ۪ن پنٛنٮ۪ن پنٛنِس قومَس کٔرمٕژ اِمام خبر چھے تَران مےٚ چھا تَگان کَتھ سَمجھاوان ژےٚ چھے کَتھ سَمٕجھ یِوان کَم چھِ اَتہِ اَتہِ چھِنہٕ مُقتدی اَتہِ کَم چھِ مُقتدِیَن اِمامت کَرَن گوٚو اَکھ اِمامَن اِمامت کَرَن گوٚو خبر ژٕ تٔر یِمَن کَتھ یِم کَم چھِ یِمو چھُ پنٛنٮ۪ن پنٛنٮ۪ن پیغمبرَن کٔرمٕژ یُتھُے اللہ تعالیٰ ہن جبریٖلَس سۭتۍ واتنو بیتُل مقدس تَتہِ چھِ سٲری پیارا اِمامت کُس سا کَرِ اِمامتٕچ جاے چھِ یَلَے أڑۍ ٲسۍ دَپان حضرت اِبراہیٖم کَرِ مِلتُک باب چھُ أڑۍ ٲسۍ دَپان حضرت نوح کَرِ شریعتُک گۄڈنیُک نبی چھُ أڑۍ ٲسۍ دَپان نہ حضرت موسیٰ ما کَرِ یہِ اوس بے واسطہٕ کلام کَران خۄدا صٲبَس سۭتۍ کلیٖم اللہ أڑۍ ٲسۍ دَپان نہ سا مٲلِس وَرٲے کوٚرُن پٲدٕ حضرت عیٖسیٰ یہِ چھُ روح اللہ یِہوے کھسہِ یہِ چھُ وٕنہِ ڈِسکَس یِم سونٛچان پانہٕ ؤنۍ تہٕ تشریٖفُن حضرت رسول اکرم اَدبہٕ سان تہٕ احترام سۭتۍ نبی روٗدۍ سون پَتھٕے اَدب بابہٕ صٲب چھُ برونٛٹھ کَنہِ
جبریلن موسیٰ وچ جبریلن کر دست بارکس تھپ میں تگی نہیں سمجھاون یا رسول اللہ یم ہچ پنی پنی قوم امام یم چھ پنی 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 ملت تہ پنی پنی امت کی امام یہ یم چھ مقتدیان امام یا رسول اللہ آج خدایس ہاون یم گئی مقتدیان تہ پنی امت کی امام چھک امامن ہند امام چھک یہ مقتدین امامت کرن سکر یمو ات مسلہ ات امامن امامت کریں حبیب ات وقت تل کر رسول فضلنا بعدہم علی بعد اج چھین کا توے چھ سنا امام الانبیاء امام سید الاولین قت صاحب زو لبلا لو رخ زے باد ایدی قصر ونا بے تعریف کرے تے کت کت کرے مجی نکتا کت سا ابزو لبلا لو رخ زے باد ایدی کیا کیا حسن یوسف دمی اسا یج بائی زاد ری تیوتن شیو یہ شگ لشمائل حرکا تو سکنات خسروان یا رسول اللہ یہ الگ الگ تمام نبیین الگ الگ عطا کو رکنا کہ کرنے اللہ تعالیٰ ہم سے یک وٹ آتا بے تمہیں ہوتے زیاد اونچ خوبا حمدارن تتن حادری الگ الگ آو عطا کرنا سواب سے ایک وٹ عطا کرنا یہ نبی ہن ساری صفت آسن امام بن سا ادھ قسمن امام یل نبیو کرتن سن امامت تسلیم سے کیا چھ ہتک گھ ٹھیک نا کیا چھ لگان تم سن غلامی ہن تو کیا نس گردن مز ترا اچھا یہ نبی جی چھو توے ون اللہ تعالیٰ ایمان والو لقد من اللہ یا تو مومنت کیوں نبی چون سو نبی حضرت رسول اکرم کیا تہد مقام کیا چھ اللہ تعالیٰ آئین تو گرائن آئے خطبہ دیوان حضرت رسول اکرم اللہ تعالیٰ فرماؤں یا رسول اللہ سہان مز خطبہ دان بس عرش مسجد پہ وچان ثی کن تھل تھل یا رسول اللہ صاحب صبو حضور نے انکار ہی کران صاحب صبو اگر اور اسی ہندس روز حجری مبارکس میں آچا درواز سام بعد نہ ٹھک ٹھک کنیو ان سلام کرت آلو کنیو بہتر گو تھی گرے گسو واپس یہ کرزو نا میون حبیب ڈسٹرب ادب ہیچنوان نبی سندس دربار میں تر ہزو اچھا یہ پانچن روپیے ہند گھان گھر پھیر گا سٹ کر صاحب صبو ایمان والو یہ نبی علیہ السلام آواز بارکس پڑھنے آواز اچھو تھزرا لا طرف اسوات کم فوک سو روز رسول پہ لکھ اگر مدینہ پاکس پہ بوتل خج کر تالو تجہ ہتا گلیا اللہ تعالیٰ سے ات حجس تہ کر آواز کیا پہ خبر جبریل امین اور وحی وسطت وسان پتن آ رحمت دروازہ بند اللہ تعالیٰ اس دان جبریل ٹھسرار لاگ جبین سی مسر درواز یہ مے خان مو انہیں آشا یہ کائنات کنکلوڈ کر اللہ تعالیٰ حبیب صلی اللہ چون سی چون
پر لیکھ زِ تس پیغمبرس تہِ وونُن نہٕ مےٚ لٔگۍ زِ پٔرۍ لیکھ زِ تس پیغمبرس کتھ یَس سٕنٛدِس دورس رحمت چھِ جٲری پرٛیزنٹ کنٹِنیوس ٹٮ۪نس کوٚرُن استعمال کٲلۍ ییٚلہِ حق لگہِ روزِ معاشرس تس کُن وۄمیدوار آسس زنگری پٮ۪ٹھے ٲس اُمتٕچ دگ ماجِز آو یکدم گوٚو سجدس عبدل صٲب کیاہ نٔوی کَتھا وٕچھ اَسہِ لبایہِ وارکن ٲس حرکت گژھان عُرمت گژھِ نہٕ فِدا میو گوشٲمۍ وارک مےٚ دوٚپ خبر کیاہ دٔلیٖل اَتہِ کیاہ چھِ یِم فرماوان فٔسی زبٲنۍ منٛز ٲسۍ وَنان اللہ مغفرلی یہِ ووٚنُن نہٕ یا اللہ مےٚ کَتہِ بابا بہٕ کٔمِس وَنہٕ بابا یا اللہ مےٚ کُس اَنہِ تماش یا اللہ مےٚ کُس اَنہِ کھِلون یا اللہ مےٚ کُس گِندنایہِ یِم گِلہٕ کٔرِتھ نہٕ خۄدا ییٚلہِ معراجس کوٚرُن تہٕ جبریل امیٖن آو آز اوس یہِ اللہ تعالیٰ دَپان توٗرۍ کھس یِم چھِ طایفس منٛز چھِ کَنہِ لٲے کٔرمٕژ پوٗرٕ بدنہِ وارک زخمی یِمن چھُ یہِ خوٗن وَسان یِمن چھِ کیٛاہ چھِ وَنان داغ لٔگمٕتۍ دَپان چھِ آز کھستم ہیوٚر یِم محلام کیاہ کرنٲے ژےٚ اَتھ یِمن زخمن آز کھستم ہیوٚر تہٕ عرش مجیٖدس سۭتۍ دِتُکھ ڈوٚکھ ووٚنمَس جبریٖل تَتہِ کیاہ کَرِ دوٚپمَس تِتہِ کَرِ یہِ ناستا کٲنٛسہِ نبیَس ہسا کوٚر دوٚپمَس سۄ چھِ پوٚزٕے کَتھ سُہ کَرِ مےٚ تَتہِ مگر جبریٖل ژےٚ چھے نہ پَتہ بہٕ ما چھُس کُنُے زُکُن تیٚلہِ دوٚپُس دَپان چھُے بہٕ چھُس کھسنہٕ خٲطرٕ تَیار مگر عیالَس کیاہ دِ نہٕ فاطمہ نہ زہرا چھِم نہ یہِ گرٛٹہٕ پیٚوان دَستہِ بارکَس ہَٹہٕ کھژمَس آب اَنان چھِ اَنٕنۍ وارکَس تٔمِس رَزَن ہِنٛدۍ نِشانہٕ تٔمِس یِم شہزادٕ ما گژھن کربلا ٲس مےٚ تۄہہِ تیگ آبہٕ دادِ مےٚ چھِ دۄن زٕ وارکَس کَنہِ گَنجہِ منٛز پَتہٕ مَتَس زَہرَس گٔے ترٛےٚ رٮ۪تھ چھِ یِمَن گُزران اَتہِ چھُنہٕ چوٗلَے دَزان شہزاد چھِ آسان وَدان یِم مَسلہٕ نہٕ ہُمَتھ پَتہٕ ییٚلہِ سِدرت المُنتہا وٲتۍ جُڑیٖلَن ترٛٲے ہتھیار دوٚپُن بہٕ نہ حظ کھسے نہٕ وۄنۍ ہیوٚر اگر یَکسرے مویہِ برتر پَرم فروغو تجلی بہٕ سوزت پَرم اگر أکِس اوٚنٛگلَس بہٕ ہیوٚر کھسان بہٕ پیٚمہٕ دٔزِتھ ہیوٚر کھسُن چھُنہٕ شانہِ جُبری ہیوٚر کھسُن شانہِ محمدی راتا کُس اوس یِوان جبریٖل اوس نہ یِوان جبریٖل اوس تَتھ حضرَس آسان مدیٖنے پاکَس منٛز سُہ دور یِم حٲج آسان گٔمٕتۍ بابو سلام کِنٮ۪تھ ییٚتٮ۪تھ نیران تَتہِ پٮ۪ٹھ کٔنۍ سُہ دارِ ہِنا اَتھ چھِ شیشتٕرو جنٛگل تَتٮ۪تھ لٔگِتھ اچھا تَپٲری اوس یِوان جبریٖل اوس نہ حضرَس آسان ہے بَڑِ پَہَم وَن تہ حضوٗر کَتہِ ٲسۍ آسان ٲسۍ نہ آسان حضوٗر ٲسۍ پَستَس آسان جبریٖل اوسان ژےٚ دٔری کَتھ وۄنۍ کھٔتۍ معراجَس جبریٖلَن ترٛٲے ہتھیار ہیوٚر کُس کھوٚت جبریٖل کَتہِ گوٚو پٔتۍ کِنۍ پھیٖر جبریٖل ژٕ اوسُکھ دۄہے وَسان آز چھُس بہٕ تھرس چھُ پَستَس ژٕ اوسُکھ ہیٚرِ والا مےٚ رۄبہٕ سٕنٛدِ طرفہٕ آز چھُ مےٚ رۄبَس نِش کھسُن جبریٖل ژےٚ ما چھُے کانٛہہ آرِز ژےٚ ما چھُے کیٚنٛہہ حاجتھا واجتھا چٲنۍ کَتھا ما چھِ ہیٚرِ وَنے بہٕ تٔمِس ژےٚ ما چھُے مَسلہ کیٚنٛہہ بہٕ کھسہٕ ہیوٚر تہٕ ہیٚرِ چھُ مےٚ تٔمِس وَنُن تیٚلہِ کیاہ چھُکھ ژٕ وَنان ژےٚ ما چھُے کانٛہہ مَسلہٕ ہاے جبریٖل ژےٚ تہِ کۭژاہ چھے دَگ یُس نبی سٕنٛدِ اُمتٕچ جبریٖل لوٚگ وَنُن یارَس ہَرے مَلکَن ما چھا یَتھ اِنشاء اللہ میٛانہِ طرفہٕ وٕنۍکٮ۪س جبریٖلَس چھُ اَکھ اَرمان اَکھ تَمنا دوٚپمَس کیٛاہ چھُے دوٚپمَس چھُ اللہ تعالیٰ ہَس ؤنۍ زِ ییٚلہِ پَگاہ مٲدانہِ معاشرَس منٛز پُلِس راتَس تارٕنۍ آسَن سارنٕے ییٚلہِ تُہٕنٛز اُمَت آسہِ تَمہِ ساتہٕ ؤنۍ زِ اللہ تعالیٰ ہَس مےٚ دِی اِجازت بہٕ ترٛاو تَتھ پُلِس راتَس پٮ۪ٹھ پَنٕنۍ پَر میٛانیو پَرو پٮ۪ٹھ گژھن تُہٕنٛز اُمَت کیٛاہ بَنیو یِمٕتۍ یہِ کَتہِ چھُکھ ژٕ یُتھ نبی کَتہِ بَنی سٔجدٕ زیٹھووُکھ اَکہِ دۄہَن اُمَتَس طور فِکرِ شاید أسۍ ما گٔے یتیٖم تہٕ نبی چھِ وٕنہِ أسۍ چھِ وٕنہِ سٔجدَس نٮ۪مازِ منٛز أتی دِلُک سٔجدِ منٛز تھوٚد سَنہِ وارَک پھِرُکھ روی وارَک صحابَن صاحب صٲبو تۄہہِ آسنو کَم کَم وٲراک وۄتھان خبر کیٛاہ دٔلیٖل نوزبِلاما گٔے ییٚمہِ عالمو تِمو منٛز نہ ٲس نہٕ تِم تۄہہِ خیال ؤتھِ تِمو منٛز اوس نہٕ کٕہٕنۍ اَلبتہ ٲس یِژٕے یٲژَن اللہ تعالیٰ ہن دوٚپُم یا رسول اللہ برونٛٹھ اوسُم دوٚپمُت أکِس نیکی دَہ ثواب أکِس نیکی مگر
Allah Teala'nın formülü üstepet durud par üstepet sadji gona maaf sadji lekhos name amal sniki sadji darj karos buland sadji rahmat karos nazir kuch mezi ro sajda asper kar han sajde shukr ta ad kya ye kemis os ye kemis Eskezan. Çocuğumuz bu Hazreti Resul-i Ekrem'in azamet, tazar, bajar, izani yaç izanın Hazreti Resul-i Ekrem pan, nat zani temsin duru, behikin kaçtı. La yumkinu sana, kama kana hakkahu, badaz khuda, vuzruktu iyi kısım. Salli ala Muhammedin aşiki o khuda ayo Salli ala Muhammedin aşiki o khuda ayo Man bird durud hatak şey gelsen man bird durud bac salam pak rahmet chanvaray durud salam tas sahibas yemsund aşık pan khuda şumani salli ala muhammedin aşık o Khuda ayus Salli ala Muhammedin Jaan dilam Khuda ayus Bird durud Baj salam Paak rahmat Chanvaray durud salam Tas sahibas Yasba vand Panun jigar Panun dil Panun çeşme Patili paga maydani mahşer kese barpa Farmuk Allah Teala Farmuk gwad kese miyonu roze agdash shak Ya gese Yo roza yakdas sak banir pani roza yakdas musabba Jibril uchan bas Jibril ma hazai kya dilai ya Rasulullah qiyamah gayi barpa kya gayi ki barpa acha tu yubo bozu Jibril as fani Hazrat Rasul Akram farmaunas Jibril ummat kach konsani Şuri kaçım, Fatima kaçım, İmeni Ayşe'ye sardak verici, Mondi'ye sakayçı. Umut kaçım, umut kaçım. Ya Resulullah bu niyaz koçu, onun yotan tabi ne kaydı o? Ne gayi ne keser, kısmı şu umut, mediyon davan davan panın umut. Hazreti Yakub Aleyhisselatü Vesselam Hazreti Hazreti Yusuf'un cüdayı gayi sattan veriyen. Hem patın o sıvadan ya safa la Yusuf, ya safa la Yusuf, ya safa a Yusuf. Hay su Yusuf, haber kaçta, hay su Yusuf. İyi vana vana go çeşmani barkan. Kya karan? Zanagari pedat ta ki intikali purmala alastan temsat çöğsi hayka. Tüm saatin kabri kabri şerifin mazan niyaran tüm saatin diyor ummat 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 ummat. Hadir diyor ki bas kya as? Yusuf Yusuf o menis neviyas? Ummat ummat. Kya istan Yusuf şefik şefik neviy drama. El intikali purmalal basi bu vazakat bakar kat bakar mesen yakti. Tü intikali purmalal go Jibril av Hadir Jibril çuydu. Huzurun şu emzat aram ama şimdi bir gün arayı bir şekli mazmana alıcı on biraz bir de andar aslında ya Resulullah Fatıma da zahra şandasta saslak rata arayı bir mi o bab sabıstran don ta hina şunu şunku butu hunya ayo sas aram şu kapan mi diye icazet he arayı bir ya tıkya banyo kilo juvani deyimlet ki huzurumuzra çişmani
اچھک حضرت اسرائیل جبریل تہ آمت پھرس فاطمہ یہ کمی شخص انجاز دپان بلام نانگر لجن بات سے اندر تہ سو آرا پھرس فاطمہ زانن یہ کو دپان لا یا رسول اللہ وقت زانن یہ کس حس گو باب صبا دنس یہ گو زنان زنان چونڈے کرا یہ سیس بچن یتیم کرا یہ سیس لذت چلر پار کر باب صبا مے آو نہ سمجھ نہ سکے ہوتنے وقت واتن پانے یچ پتہ یہ گو یہ واقع پتہ اس ودا سب تلیا مسا ایب لون آسمانو یہ سامنے مصیبت آو باب صاحب درام اگر ہے یہ مصیبت پی چل چل مز دہا اگر یہ مصیبت سے پی منجن آب اسرائیل علیہ السلام جبریل امین تمہ آمت ون اسرائیل ہس یہ موسا تو عیسا یہ مے حبی یہ مے خانہ مول تمس پریز اگر مون کر مون نا واپس جبریل امین یہ آمت فرمو جبریل بس گھن خطرہ تیار نا جبریلس فرمو جبریل آج تان ترون ورین سن یار ثت پن رایا کورک مشور ثت لہشا مشور سے بڑے ضروری عمل اہم عمل جبریل ثت پن مشورہ کیا کرو اللہ تعالیٰ ہر انتظار مس اللہ تعالیٰ ہر ووم جبریل بہت چھ گھن خطرہ تیار مے تہ وون یا دنیا دنیا سجن المومن و جنت للکافر سن شیخن فرمو رحمت اللہ علیہ دنیا مالی چھ یارو جنگل لاری قلم تو بیئی بدبو نہ مشک تو نہ میو قلم تو بدبو ومل حیات دنیا اللہ متاع الغرور دوکھے کا گھر مچھر کا پر مکڑی کا جالا اس کی کوئی حیثیت نہیں یہ دنیا پت پت وی بے وفا دی ایک دو دک بہت چھ زبان بچ گھوج مگر جبریل تھی سیری دن جبریل ام سات کچھ مز گمس عائشہ صدیقہ کچھ مز تہ حجرس مجھ تم سی کچھ مز حضرت رسول سہ اس تھل تھل تر رو یس دن جبریل بس گھن خطر تیار مگر تمس خدا صبس دب سہ خطر تیار ٹھیک ہر منتظر بہت چھ ان خطر تیار بہت دپان یہ عیال کمس تر امت فاطمہ کس کمس تر شہزاد مے مت ھانڈن مے پتہ مانہ کور دپان تمس باب کت امتس کیا کمس تر یہ تیس ہچ کتھا کنس خان مول نیچ پیرن تو فقیرن منگ مین ہوتمت امی سات امس یہ بنوت کہ پندہ وہر یا دہ بہ وہر آ گمت اتی امس ڈاکٹر کران ڈائگنوز ٹھیک کینسر کس تان دہ پہ ہتھ ٹھیک وزان سی امی پتہ مے کیا تیل کیا وزان امی پتہ مے دنیا من ودان کی دہدس ودان مرنس ودان ات مے دود صبس کیا مارو اخ زنگ قبر مز نبر ونان کم خطر اتھے پہ فرمو دد لد نبی یا جبریل بس گھن خطر تیار یمن کرنا پتہ لت مڑ سی دشمن کرنا لت مڑ یت امتس فاق دی دی کنہ کھی کھی یہ امت بن یمن کیا بن آج چھ امتس گرین جبریل امین گو امس بس خدا صبس دپ یہ اخ مسلہ امتس کیا بہ کمس تراوق یمن کیا بن امن ٹھلن گند جبریل امین گو آب طور واپس اللہ تعالیٰ فرماوا یہ امت گئی مے حوالہ یہ امت گئی فرمو جبریل امہ جواب ست وات نوتم دل مبارکس راحت آرام ووتم امہ کچھ سیت مچھم نہ پڑائے سوکھ شیل نیر بہ دنیا مس یہ اس نہ یمس عائشہ صدیقہ یمس ون مزنم اتھے پٹھ یس ون اردہ ورشیچ یم سات پت درا یم سند گام اس نہ امت کی اس گام پتہ اس رات کی تسان حضرت عائشہ حجری وارکس مس
أمس أوس بانو نهجرة أتيس نبياس بيادا كجمان ده وانس سبت الله يا مسايو بولا وانها سبت الله يا مسايو بولا وانها أي ماني هبي قصبانی کے رفتنت نمیشد اما قدر شتات کر دی ای بیانی حبیب سانین مسئلہ انزریت مین مسئلہ تے انزریت پچھ اسلام نے ارضا ورشی میچنا منی ماجنا میتھے پوٹن بکو جس کال چھپت چھپتن یا رسول اللہ یہ امت کی ساری مسئلہ مین مسئلہ کیا انزریت تب ساتن بکیاس کرتا سائی تزائی بکیاس مشرات اس مین مسئلہ کے انزریت امت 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 آج کا چھو لہذا بزرگو دوستو یت شبس مزن پانچ نماز انمزن سری کرو واد اراد از کی کر کرو پانچن جس پاپن دی چاہے چیز لاکھ کی ہو کروڑ کی ہو ملک ہو یا مال ہو عہدہ ہو یا ڈگری ہو تخت ہو یا تاج ہو یا سونے چاندی کے ڈیئر یا پیٹرول کے خزانے ہوں اگر میں بچین نماز میں ان کو ٹھوکر مار سکتا ہوں مگر از کی پر تار رہو نماز کہی ہو انشاءاللہ کیا پرو سی مجن بینن تے گئے تے منو کوئی لڑکن تے کرو زار پار روبن کرو انشاءاللہ روزان کرو قرآن اشتلاو کرو سی انشاءاللہ اور دنیا بے وفا گدار تو مردار وفادار چھ خدا تو رسول خدا صلی اللہ علیہ وسلم لہذا تریمی کلمی تسبیح صبح شامس اخ تسبیح صبح اخ تا شامس درود ہن تسبیح صبح تے بیا شامس ٹھیک چھا اللہ تعالی دا مالک دی جو پون یا اللہ پون تریم کلمی شو بھی می تھیو یو کن درود پن نی نبی اس مس می ون تھیو یو کن ما کیا شونا دا پان شی گون ہن اس پھٹ جی رکھت اللہ تعالی دا مالک مالکو بنا چھس نو سو خریدار اور مال رٹ تو موند مال دمس واپس تجو اس کجا گنا تریو مینز دریا جی رحمت اس اخ چھ جوس بیلی کس ام بدل نی کی فلا او بولی منا شن پرسن ولا بی گس مین سد کن شزاوات مان سد گشن نہ اتب سد نہ کنو سد نہ زیو سد نہ دماغ سد نہ اچھو سد نہ میانی مال سد بٹس کین لائن کافرس کین لائن شین وتھم سد شین اسلام ہونس چھین کین لائن بس ونا اوت تو ون می من اگر ہونس کین لائن گسی پا کھڑا یا اللہ ون اوت سونی ون اوت وزیر اعلی اچ کیا اچ یا اللہ می او سونی ون ات کیا کر ہو ون یا اللہ اچھنا ڈے اف ججمنٹ چھ یا اللہ بوس رات ٹانگ ٹانگ جوان صبح بیشو سوچس پہ شونگنی گرما اس ام سات چنت چتجی لچن پلائی موت کار ہے درا صبح چشی خجوس پتر ڈن چوٹ تو بس دار مسراون تل کن کن یت جن تو لگون می یا اللہ می لوگ بدنس دگ وس بگوی اس پت چپس بت کیا تراو مگر امس اس کے شونا بتھی تو ووت امس اس کے تھان ریموٹ تا دتن کیا تھان ریموٹ کون کیا تھان دور گئی یلا اندر صاف سالو دتن تو چول داغ لالو تو ایسے سکول پر اسلامی سکول پریئر شکل شو انسان مگر انسانیت نش ہاو تا مت امتحان یمی شکل مت ہونس نوٹ کین رسوا گسن استاد کنسے لکھ چر مست امس منگاز معافی ون چھ شاہ کھسا رپی داش چھت کنسے کھمز تمس منگ معافی مالس ماج منگ معافی بنن باین منگ معافی کرو مگر یہ نئی تقریر میں نے تقریر سے نئی چانی بہت صاف صاف کت یہ تو دھوکہ دی کا کچھ پگا حشرس مس کھڑا گس نہ چھ میں کہاں پارٹی نہ چھم کہاں جماعت بس اکی میں تو طالب علم تو کم بول سبق بوزنا سبق بوس سبق بوس غلطی آسن گم تو چھ کر جو ما خدا چھ کر ما نہ تک کہ ہم دا تا چھ یہ لوت پوین دا بیچ پٹھ اس گئی غلطی اس کرتے اصلاح بکر اصلاح ٹھیک چھا فرشتہ ماچوس غلطی گس لہذا بزرگو دوستو یہ علی تیلی یہ اللہ تعالیٰ سنجھے باتی مزید اس میں رہا نا آجت گئی ہو تو یہ چھپوئی اگر باگس پیٹن ڈیریکٹر ہارٹی کلچر انہوں نے تران ویڈیان پیڑی واز سونٹ کت پوٹ کھائشی سورا کت پوٹ کھائشی مازی کت پوٹ یس تو زیادہ فاصل کار دی مگر نگسک باگس نگر ندیہ شاک ترشی نکر اگدا پوشی نکر کھڑے نکر گڑے نجہ ساگ باگ یا وجود اس پیس باگ بنانے کے لیے محنت ہے باگ اجاڑنے کے لیے بیہت تران بڑیا نیڈیز وڈی تو اسے داتو راشتت پانے کھوتما
فیل ہونے کے لیے تب سے میں فیل گسن سے محنت بیت خاص ہٹری ہٹری پھیرت سے پٹن کن بازرن وری گس تاس تو پانی خر سن فیل پاس ہونے کے لیے مطلب صاحب اے چھنا گو ہر ہاتھ سوس گے اچھو چھن کیا تے موجی ڈیٹ شٹ ہے دراو ہتا ہے تھے کیا پاس ہونے کے لیے محنت نبی سنز دگ کیا چھ اس کے پانچن روپن کنان حضرت رسول اللہ مشن ونا ہم سنز کوٹسن زنان گلت نیچو گلت نس نہ یوت سست زون نبی 10 روپن پر گوس ہم سی پھر کاربارس سگ دگ دم انن مدینے پاک پر نون قسم چھ دیت یہ کیا دلیل مشن عظمت مشن کوڑ بنی لج بلال اس لج کوڑ بنی صحابن لج کوڑ بنی لہذا کس کس بوجھ دپ ان شاء اللہ یمن ون وقت دت دپ بہ حس ان شاء اللہ از دم سی گور ثور کر ان شاء اللہ نہ سیری کر ان شاء اللہ شب جمعہ رجبک شریعت ہم سجی وی سجی ثور دین کی خاطر جن مے گوس تو مے گوس حضرت رسول اکرم سے تعلق اس مے گوس اللہ تعالی سے تعلق اس ثور دے سست سودا اگر ایمن دو نعمت نا ای قدر اللہ تعالیٰ فرمان لئن شکرتم لئزی چکر میانی نعمتن قادر بہر راوی نعمت امشہ نعمت زمانی میں ہوئی ولئن کفرتم اگر چکر مقبنو کونون اللہ اگر سن میانی نعمتن نعمتن کفرہ نعمت کرک ان عذابی اللہ شدید اج من پرس لام تش لکھت شدید تش خدا جین تیمی پار راتنش لہذا نیرو چورت پنن خدا گارن خطر پنن رسول خدا گارن خطر آز نیرو چورت پگہ نیری مدانی معاشرت مز اس ساڑنی حضرت رسول اکر نیری سالاری عرب جلو دیوان درار ساتھ منت جام حلم داج رسول عربی کار انبیاء سری ونن بار خدایا نفسی ربی اغفر لی امم کار رسول عربی صلی اللہ سری جو بھی انشاءاللہ کمس کمیشن چل لوگ سد بحض دم چل رضات کرو کھڑا ان شاء اللہ کس کس جی نس ون لکھن نا تھی خدا ست وات سچان خدا ست وات خدا سندس گرس مز خدا سندس رتس مز اور شب شب جمعہ کس شبس مل تلو صاحب بہ لہذا بن زیو تک یہ کم ذمہ دار سن تم ون زیو پہ ٹھیک اچھا یہ گئی مے ون تو اخت وہ کرو تھی گھر مشور پہ ونو کار نیو خور سان یہ ون زیو ذمہ دار تم بنو ترتیب تم کڑو ٹھیک مارچس مزا پانچ ہفتے کس ہفتے کس ہفتے یا ثور ہفتے جمعہ بٹوار کس جمعہ بٹوار اتوار نیران سوری مجم کر اراد مارچس مزہ دم بہ تر مشور کر گھر گوڈنک ہفتہ دما دم دما تریم دما کن ثورم دم امی حد کر اجازت مگر ون پہ یہ بہ کم ہفتہ نیر سری دم نہ بڑ پہ تلس تمہ خطر گھو سری کھڑا بہت گس کھڑا تر دہ ترن دہن ہند خطر مجمہ گھ پور بس یہ یہ گو اس ہاں ہاں وچو وم ذمہ دار تم وچن کس کس گو خدا وچان کس گو کھڑا شاباش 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 تھے سا تش بس بسان ایچ ایم ٹی کتس بسان بس حس بہ کتس بسان چھ مز لاک ڈاؤن مزان ہڑتال تیوت رش ات گلمرگ صلوف اللہ جی نی نجات پہ اڑ ستھ نا اڑ یور ونان ٹھیک آئی تنگی بس کھتی پہ گلمرگ پانچن دہن دم مت ونزا دہ بلا سا تیزا لگی پوسہ وا تا پوسن کیوں مے ونزا بہت گسا اچھا ولا ترن دہن اتیا لگی زہت کتہ فرصت پوز ونان پنزن نٹک اپوز ونان لگی رات سیریسلی بوز یہ کت مہربانی کرت پوز ونان پنزن نٹک اپوز ونان لگی رات محمد ترویت ابلیس رٹک گلمرگ خطر وقت نیا پہلگام خطر وقت نیرا خاندر خطر وقت نیرا وند خطر جلک وقت نیرا یتیم نبی نتیم نبی سن دین دپان مے رٹک نہ نالم دپان چس مے چھ فرصت وہ کت گھ
گچھ جوانس تم چیز دک دیوان گچھ بڑا سچ جوان دک گچھن کورن تم دوان ہان نہس ان کو تھاک تان چھس میں یم یس مل کتن یس پانس سچ پک گسو مہاراج دوان ہان نہس تور گچھ تے بنگول ونگول چھ نہس تور نہس بیشتج ویڈیو فلم تور نیج وست پتہ اگر ہچ کی کیت آسی نہ تو ہن کرنے بچم لال چوکس مس گول مگر زندگی میں ملازم مینک نہ اتناشن تان خز برابر دی تان رشوت رٹو تے ٹھیک ہے بھائی دکاندار تاجر میرٹتا تان سودی کاروبار کرو تو تان کتھس تانے مل مش کرو دھوک بازی کرتا تھا منس بلاس وہ منس بڑے بڑے تم ساتن رٹت بس وزیرا میرا ٹکنا اتس کہتان آئے پانچن ورین حکم شا پتہ بیہی نہیں ونس پوشنا پوشنا لاگن تو چند بر تان گھن پانچ یتیم دین ونان بدل اسلام غریب فسو کما بدا ہائے ہائے یت وا یت وا حالے ژونگ کس زال ام کافر نا یہودی نا ژونگ زال ہے کیا گوئی یت واو حال ژونگ کس زال تل کن زالس علم تو دین پرکت تی سی کت پال کل دین الف لام تم سری یہ مجمع مس کھڑا گئی اللہ تعالیٰ ست وعدہ کر مارچس من گھن اس تر دہ مس گھن سری دیو بڑ پہ سان گنہ مقف سان عبن کر ست ایمان دولت کرت ہدایت نور کرت سنتن ہن زندگی کر سان گرکن ہدایت اللہ سان گرکن ہدایت سنس عیالس ہدایت سان اولادن ہدایت ہمسائن اشناو ہدایت مالس ماجہ بین بائن ہدایت پور امتس ہدایت پتھر پیومت امت تلن تھود بیکس امتس کر دس یا اللہ باطل کر نیست نابود باطل سن سکیم کر نیست نابود مسلمانن کر اتحاد مسلمانن کر اتفاق آگا یہ مسجد کر آباد آگا یہ مسجد کر آباد ہمو مشیدو پہ آمت تم مسجد کر آباد ہمو گھر پہ آمت تم گھر کر آباد سن گھر کر آباد دین ست آباد سنتو ست آباد چانی یاد ست آباد قرآن ست آباد اخلاقو ست آباد یا اللہ امی برکت سانین بیمارن شفا از سانین بیمارن شفا از سانین بیمارن شفا سن ہم تو غم کاس سختین کر سالت مصیبت نج نجات پریشانیوں نج نجات قرض نج نجات مرض نج نجات بلایو نج نجات پنن فضل کر عطا یمن یا اللہ کچھ رٹن خطر کی تم سوزن اولاد نی یا اللہ تم سوزن اولاد نی یمن یا اللہ اولاد تم پوشن مالس تم ہاؤ دنیا دین بہار پن مدد کر عطا پن فضل کر عطا یا اللہ توبہ دہ چلان یا اللہ سون توبہ کر قبول یا اللہ امتس کر اتحاد اتفاق یا اللہ سی بچھن آم یا اللہ آنے پانے ثے کور تعلو ہائے اللہ صلاح پہ دوت دون جہان ہز کامیابی تراو اشنات لائق یا اللہ ٹھیک کیا کم گچھی یا اللہ ایش بڑ بگی ایش نافرمان یا اللہ مت وچھ سانن گنن سبوش ارحم الرحیمی کن یا اللہ اتدر ایش لکڑ تہ بڑ اگر ہم کنسی اللہ گھنٹ ساسن کنسی بخیلس نش گمت خبر تمس تما یہ آر سہ تما ترایا سنس حلمس مس سہ کریم ہند کریم سو نبی تہ کریم سو چون قرآن تہ کریم یا اللہ تو چھ کریم خزانہ وول چھ خدا یا اللہ ایشی زار پار کرار یا اللہ یمس ضرورت تمس کر آتا یمس یہ مقصد تمس کر آتا یا اللہ اگر ٹھیک در کرک درسی لائق اگر ٹھیک دک تک درسی لائق مگر ٹھیک ون تو کت گھو چور کمس منگو چور یا اللہ اس کس دی چور اس کس چور یا اللہ اگر ٹھیک پہ کڑک یا اللہ نبر کن دن بتل اس تان تو پام یا اللہ پتر دن تان تو پام یہود نسر دن پتر پام یا اللہ زار پار کران یا اللہ یت فرمت نا یا اللہ ام سات موج سفید مہنس مجمس مز مت دارت منگان یا اللہ میانہ مسجد مز منگان یا اللہ ملکو مے شرم گا بہ کٹنا پنہ دربار مز یہ خالی یا اللہ ات مجھے موج سفید ات دارت منگان یت مجھے جوان تہ درجوانی توبہ کردم شیو ہے پاگم یا اللہ یت مجھ موسوم بچت من پتہ گناہ کیا گو تو ثواب کیا گو یت مجھے نائب رسول تہ ات دارت یہ نا کنس ادا پسند آج سنس منگنس اجاوت آج سنس منگنس اجاوت آج سنس منگنس اجاوت ہمو سوال دعا تین حاجت کر روا یہ منگو تی کر قبول یہ منگنے رو تی کر قبول یہ دعا کر پنہ فضل کرم سی قبول سبحان ربک رب العزت عما یصفون وسلام علی المرسلین